کھسان ٹِچکُلٕے۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ شالبُگ گاندربلس منٛز موٗجوٗد۔ ییٚتٮ۪تھ چھُ گراوُنٛڈ، واریاہ بوٚڑ گراوُنٛڈ، مگر یہِ چھُ کٲنی پٮ۪ٹھ، کیٛازِکہِ یور وٲتۍ أسۍ، شُکُر چھُ مٲلکَس کُن، سیوٚد پٲٹھۍ وٲتۍ، مگر البتہ پرٛابلِمٕے گٔے۔ کُنہِ جانَس خٲر ٲسِن کُتھ یَتھ منٛز، تہٕ چلو أسۍ وٲتۍ یور۔ ییٚتٮ۪تھ چھِ کینٛہہ گراوُنٛڈَن منٛز یِوان گِنٛدنہِ، تہٕ أسۍ تھاوو آز چیلینج، یُس اَسہِ آز چیلینج تھوٚو، سُہ تھوٚو پیسٹرٛی، تہٕ وٕنی ہاوو تۄہہِ أسۍ۔ تہٕ ییٚتنَس چھِ واریاہ، ہے، یہِ چھِ فُڈ چیلینج کَرُن آز، فُڈ چیلینج کَرُن۔ Pastry, pastry, pastry. یَپٲرۍ چھِ برٛدر کینٛہہ، یِم کَرَن یَتھ منٛز پارٹِسِپیٹ۔ تہٕ یَتھ گٔے زٕ ژور گٔے ضایع یَتھ۔ یہِ ما روٗد سیوٚد کِہیٖنۍ تَتہِ پٮ۪ٹھ۔ اَسہِ ٲس پیسٹرٛی أنمٕژ گاندربل یور۔ بہٕ ہاوو تۄہہِ ییٚکیٛاہ ییٚتنَس۔ یِم گٔے، یِمن گوٚو وۄنۍ آبٕے یوت۔ تَتہِ پٮ۪ٹھ سرینگرٕ پٮ۪ٹھ گوٚو یِمن ٹایم گوٚو نہٕ واریاہ۔ اَتھ پیٚیہِ زٕ تہِ پیٚیہِ ہوٚتنَس وۄنۍ ؤسۍ۔ اَتھ پیٚیہِ زٕ تہِ وۄنۍ ؤسۍ۔ اَتہِ ہُرے وۄنۍ یِم ٲٹھے ٹوٹل۔ یِم ٲسۍ اَسہِ 12 أنۍمٕتۍ۔ کٔژ مِنٹ کیٛاہ چھِ؟ ہے، یِم ٲسۍ وۄنۍ کیٛاہ، اَتہِ ہُرے وۄنۍ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ بہٕ وَنو سورُے تَلہٕ، اَکھ مِنٹ۔ پارٹِسِپیٹ ژورَن خٲطرٕ چھِ وۄنۍ یہِ۔ اَکھ، زٕ، ترٛےٚ، ژور، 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 یہِ تہِ یا بہٕ تہِ۔ بیٚیہِ کیٛاہ وَنہٕ؟ آ، ژورَے چھِنہ یِم۔ اَسہِ کیٛاہ چھُ کَرُن؟ یوٚتام بہٕ وَنہٕ سورُے۔ پٔکِو تُہۍ پَتھ کُن۔ ہے، پیار وۄنۍ، ہے، یَپٲرۍ لٔج مےٚ کٲر تام۔ ہے، یِمَن لٔج یہِ بۄچھِ، تَتہِ چھُنہ گِنٛدُن۔ وَلہ بھاے۔ گوٚو اَکھ زٕ، زٕ گٔے، ترٛیٚیِم، ترٛیٚیِم، ژوٗرِم، وَلہٕ، وَلہٕ، یہِ ہیلمٹا بچٲیزِ۔ کَرُن کیٛاہ چھُ؟ وَلہٕ وَن حظ۔ یہِ ؤنی نا یہِ کَتھ۔